واریاہن جاین چھِ وٕنکیٚنَس سٕماٹ میٖٹر لٲگِتھ، مگر گَرٕ والٮ۪ن چھِ پرٛون سٕٹرٛکچَر مکان بَنٲیِتھ، تِمَن چھِ گَرَس منٛز مٔٹ، یاد تھٲیزیو، یا چھِ کٲنٛسہِ مٔٹ، یا چھِ کٲنٛسہِ باتھ روٗمَس منٛز سُہ جُنے محترمو پٕلاسٹِک ڈرٛم، پنٛنہِ روزمَرہ زِندگی مُطابِق اوس تَتھ منٛز بایلَر ترٛاوان، مگر ییٚلہِ سٕماٹ میٖٹر لاگنہٕ پَتہٕ سُہ تَتھ منٛز بایلَر چھُ ترٛاوان، تہٕ تٔمِس بِچارَس چھِ بِل یِوان واریاہ زیادٕ. کیٛازِ چھِ تٔمِس بِل یِوان زیادٕ تہٕ کیٛاہ چھُ تَتھ وۄنۍ آلٹَرنیٹ؟ نہ چھُ تٔمِس گیٖزَر لاگنٕچ ضوٚرَتھ، نہ چھُ تٔمِس فِٹِنٛگ کَرنٕچ ضوٚرَتھ نٔو، تہٕ تٔتھۍ مَچہِ منٛز یَتھ تَمہِ کہِ ڈرٛمُک ہیٚیہِ سُہ اِستعمال کٔرِتھ، کِژھ اٮ۪پلاے چھِ اَسہِ تَمہِ خٲطرٕ کَرٕنۍ؟ بِجلی بِل ییٚلہِ برابر نارمَل یوٗتاہ أکِس گیٖزَر لاگَن وٲلِس گَرٕ وٲلِس چھِ یِوان. یہِ چھِ تِمَن لُکَن خٲطرٕ ویٖڈیو، خاص طور پٮ۪ٹھ اگر بہٕ کَتھ کَرٕ ڈاوُن ٹاونَس منٛز چھِ واریاہ سٹرٛکچَر اَسہِ تِم وٕچھمٕتۍ، واریاہ کالہٕ گٔے مےٚ اوترٕ پٮ۪ٹھ ڈاوُن ٹاوُن پٮ۪ٹھ موصوٗل، سَر اَسہِ حظ چھِ یہِ اِشوٗ یِوان، اَتھ کیٛاہ آلٹَرنیٹ دِمہٕ بہٕ؟ بہرحال بہٕ چھُس کَران کوٗشِش تِمَن تَمہِ ساتہٕ اِنفٕلَنس کَرنٕچ، مگر ییٚمہِ ویٖڈیو تھرٛوٗ یِم نہٕ مےٚ تام چھِ ہٮ۪کان وٲتِتھ تِمَن تام واتہِ یہِ ویٖڈیو، تِم سَمجھن، یا گامَن منٛز تہِ اگر سٕماٹ میٖٹر فیوٗچَرَس منٛز گژھن تہٕ تِم تہِ تھاوَن یہِ کَتھ نوٹ کٔرِتھ، تھٲیزیو یِم وٲڈٕس، یِم لَگَن تۄہہِ واریاہ زیادٕ ضوٚرَتھ. تَوَے چھُس بہٕ تۄہہِ کٲشِر پٲٹھی بَناوان. وَلحال وٕنکٮ۪س چھُ تۄہہِ واریاہ پُلٹِکَل پارٹی زیادٕ دعوا کَران کہِ أسۍ دِمو فِرٛی بِجلی، ییٚلہِ دِن تَمہِ پَتہٕ بوزو. فِلحال چھُ تُہٕنٛدِ خٲطرٕ آلٹَرنیٹ. میون ناو چھُ کِفایت جعفری، تُہۍ چھُو وٕچھان کِفایت جعفری سپیٖکٕس. گیٖزَر آسان کیٛاہ چھُ؟ گیٖزَر چھُ آسان نارمَل سوے ٹینٛک یا سُے ڈرٛم یِتھ کٔنۍ نِیِو تُہۍ، یہِ چھُ آسان یِتھَے کٔنۍ اَکھ ٹینٛک اَکھ، اَتھ منٛز چھُ آسان تھٔرمو سٹیٹ تہٕ بیٚیہِ چھُ آسان ایلمیٹ، بیٚیہِ چھُ اَتھ آسان آب بَرنُک تہٕ آب کَڑنٕچ فارمُلا. یِژٕے چھِ گیٖزرٕچ کٲم، اِنپُٹ تہٕ آوُٹ پُٹ، سُہ چھُ الگ مےٚ ڈِسکَس کوٚرمُت گیٖزَر کِتھ کٔنۍ چھُ کٲم کَران، مگر تُہۍ کِتھ کٔنۍ بٔچِو وۄنۍ، تۄہہِ کِتھ کٔنۍ یہِ نارمَل بِل، وۄنۍ چھُ یہِ سَمجھُن. اگر تۄہہِ ڈرٛم چھُ، پٕلاسٹِک ڈرٛم چھُ، تَمہِ خٲطرٕ چھُ تۄہہِ یہِ ایلمیٹ اِستعمال کَرُن. اَتھ ایلمیٹَس منٛز چھُ تۄہہِ واریاہ پیٹٲرٕن، تِم کَرٕ بہٕ سٲری تۄہہِ شو. اگر تُہۍ ہیٚرِم ایلمیٹ لٲگِو، تیٚلہِ چھُ اَتھ پٕلاسٹِک ڈرٛمَس کَرُن باٹمَس منٛز زَدٕ، باٹمَس منٛز یاد تھٲیزیو، یعنی کہِ ژَکہِ سایڈٕ، ژَکِس تَلٕے مگر سایڈَس کَرُن زَدٕ. اگر بہٕ ڈرٛم تۄہہِ ییٚتٮ۪تھ ہاوٕ، یَتھ پُزِشَن منٛز چھُ کَرُن زَدٕ، اور اَتھ پُزِشَن منٛز زَدٕ کَرنہٕ پَتہٕ چھُ ترٛاوُن یہِ ایلمیٹ اَندَر. اَتھ ایلمیٹَس چھُ نیٚبرٕ کِنۍ پَتہٕ مُختلِف پرٛوٹَکشَنٕز یِوان اَسہِ، واریاہ پیٹٲرٕن چھِ یِوان، تُہۍ ہیٚکِو ییٚتَس وٕچھِتھ، اَکھ زٕ تہٕ ترٛےٚ ہاو بہٕ تۄہہِ، یِم چھِ تۄہہِ اَتھ منٛز سا علاج کَرٕنۍ. تہٕ اَتھ منٛز چھُ تھٔرمو سٹیٹ تہِ ترٛاوُن. اَمہِ سۭتۍ یہِ تھٔرمو سٹیٹ ترٛاونہٕ سۭتۍ تہٕ ایلمیٹ ترٛاونہٕ سۭتۍ کیٛاہ گژھِ؟ تۄہہِ یۄس بِل نارمٔلی گیٖزرَس آسہِ یِوان، سۄے بِل یی تۄہہِ یَتھ تہِ، سۄے بِل یی تۄہہِ یَتھ. اگر تُہۍ غریٖب چھُ کانٛہہ، پرٛون سٕٹرٛکچَر چھُس، فِٹِنٛگ ڈالنَس چھُنہٕ چانسٕز فِلحال کِہیٖنۍ، چھُنہٕ اَوٕ حِساب یِوان، پونٛسہٕ چھِنہٕ کٲنٛسہِ، تِمَن خٲطرٕ چھُ یہِ خاص طور پٲٹھۍ یہِ سَمجھُن، یہِ ڈرٛمٕچ ڈِٹیل. اَتھ چھُ باٹمَس منٛز ژَکہِ سایڈٕ ایلمیٹ ترٛاوُن. ایلمیٹ چھِ ترٛےٚ ژور قٕسٕم یِوان اَمہِ خٲطرٕ خاص طور پٲٹھۍ، تہٕ تِم گٔے اَتھ ترٛاوٕنۍ. سۭتۍ گوٚو لاگُن تھٔرمو سٹیٹ تہِ. تھٔرمو سٹیٹ خٲطرٕ تہِ چھُ تۄہہِ ایلمیٹ ییٚتَس یِوان اَتھِ. اَتھ ایلمیٹَس چھِ ترٛےٚ زَدٕ تیٚلہِ کَرٕنۍ، لۄکٕٹۍ ترٛےٚ زَدٕ کَرٕنۍ، تِم ہٮ۪کو أسۍ پیچ کَش سۭتۍ تہِ ہیٖٹ کٔرِتھ کٔرِتھ. تَمہِ پَتہٕ چھِ أنٛدرٕ سایڈٕ پِلناوُن، اَتھ چھِ نَٹ کَرٕنۍ یورٕ واشَل أنٛدرٕ کِنۍ اَکھ، نیٚبرٕ کِنۍ اَکھ واشَل ترٛاوٕنۍ. آرام سان کانٛہہ تہِ اَکھ پٕلَمبَر یا کانٛہہ تہِ اَکھ گَرٕ وول ہیٚکہِ آرام سان پانہٕ کٔرِتھ. یہِ دِیو تۄہہِ برابر گیٖزرٕچ کٲم. وۄنۍ کیٛاہ چھُ پٕلاسٹِک ڈرٛمَس منٛز اَسہِ نَگیٹِو اٮ۪ڈوٮ۪نٹیج اَمِچ؟ اَمِچ نَگیٹِو اٮ۪ڈوٮ۪نٹیج چھِ یہِ کہِ اگر اَتھ منٛز اَسہِ زیادٕ گَرم آب کوٚر، تہٕ سُہ چھُنہٕ باڈی اِستعمال کَرُن لایق، تہٕ نہ چھُ سُہ اَسہِ جِنامو ترٛمو چیوٚن لایق آسان. تہٕ گوٚو پٕلاسٹِک ڈرٛمَس منٛز چھُنہٕ اَسہِ گَرٕ واو کَرُن، سُہ چھُ ساینَس کہِ طورٕ أسۍ وٕچھان، مگر ٹٮ۪کنِکٔلی فِلحال بَچنہٕ خٲطرٕ یِم پٕلاسٹِک ڈرٛم آلرٔڈی اِستعمال چھِ کَران، پَتہٕ تَتھ منٛز بایلَر ترٛاوان، پَتہٕ چھَکھ دِوان بِلہٕ واریاہ، تہٕ تِمَن خٲطرٕ چھُ یہِ علاج. یہِ ہیلمِٹ اگر تُہۍ اِستعمال کٔرِو، تۄہہِ یی نہٕ گورمٮ۪نٛٹُک کہِ سایڈٕ کٕہٕنۍ تہِ کَمپٕلینٛٹ تُہۍ ہَسا چھُو اِلیٖگَل کَران، کیٛازِ یہِ چھُ لیٖگَل. بہٕ وَنہٕ تۄہہِ یہِ کِتھ کٔنۍ چھُ لیٖگَل. تہٕ اگر وۄنۍ تُہۍ مٔٹ چھُو اِستعمال کَران گَرَن منٛز، تۄہہِ چھُو مٔٹ لٲگِتھ گَرَس منٛز، وۄنۍ چھُنہٕ گیٖزرُک موقعہٕ کِہیٖنۍ، تُہۍ چھُو یَژھان مٔٹٕے تھاوٕنۍ، تہٕ مگر اَتھ منٛز گوٚژھ اَسہِ بِجلی فیٖس تہِ روزُن مٮ۪نٹین، اَسہِ گوٚژھ نہٕ زیادٕ گژھُن بِجلی فیٖس کِہیٖنۍ. تَتھ کیسَس منٛز چھُو تۄہہِ یِم ایلمیٹ اِستعمال کَران، یہِ ایلمیٹ لٲگِو یا یہِ ایلمیٹ لٲگِو. یہِ ایلمیٹ اگر لٲگِو تُہۍ، تیٚلہِ چھُو تۄہہِ کَرٕنۍ کٲم، اَتھ کِیَر کَرُن، لِمِٹ تھاوٕنۍ ٹایمٕچ. اگر یہِ ایلمیٹ تُہۍ لٲگِو، کیٛازِ یہِ چھُ نان تھٔرموسٹیٹِک، اَتھ منٛز چھُنہٕ تھٔرموسٹیٹِک ٹوٹَل تہِ کِہیٖنۍ، یہِ چھُنہٕ آٹومیٹِک کَٹ گژھان کینٛہہ. کٲشِر پٲٹھۍ اگر بہٕ تۄہہِ سَمجھاو، یہِ چھُنہٕ پانَے کَٹ کَران آب گَرم گژھنہٕ پَتہٕ کِہیٖنۍ، یہِ ہیٚکہِ آب تُہُنٛد واریاہ زیادٕ گَرم کٔرِتھ، تَتھ صوٗرتَس منٛز ہیٚکہِ تۄہہِ بِل زیادٕ یِتھ. اگر وۄنۍ تُہۍ یہِ ایلمیٹ اِستعمال کٔرِو اَتھ مَچہِ منٛز، تہٕ یہِ چھُ وِد تھٔرموسٹیٹِک، تہٕ اَتھ منٛز ہیٚکہِ تۄہہِ
آٹومیٹِک پانے تۄہہِ 70 degrees گوٚو آب گرم مچہِ منٛز تہٕ امہِ پتہٕ گژھِ تۄہہِ یہِ ہیلمٹ آٹومیٹِک کٹ، تُہنٛز بجلی گژھِ امہِ پتہٕ سیو، امہِ پتہٕ نی نہٕ یہِ بجلی تیٖتِس کالس کِہیٖنۍ ییٖتِس کالس تُہۍ سُہ گرم آب نٮ۪بر کٔڑِو یا سُہ گرم آب یہِ ہسا یہِ ٹھنٛڈٕ گژھِ تتھ منٛز استعمال کرنہٕ ورٲے. تہٕ اتھ منٛز چھُ دوٚیِم اکھ صوٗرت یتھ تہِ تہٕ یِمن ہیلمٹن منٛز تہِ، یِمن سارنٕے کیسن منٛز یِم بہٕ تۄہہِ ہیلمٹ ہاوان چھُس، یِمن سارنٕے کیسن منٛز چھُ تۄہہِ اکھ چیٖز کہِ یِم دِنۍ نہٕ آسٲنی سان تۄہہِ کرنٹ تہِ، یِتھ کٔنۍ تُہۍ پتہٕ أرتھِنٛگ چھو پیٚوان کرٕنۍ یا کٲنٛسہِ چھِ پی پی آر فِٹِنٛگ کٔرِتھ آسان وٕنکیٚس تتھ چھنہٕ أرتھِنٛگٕے گژھان، تتھ کیسس منٛز چھُ تُہۍ یہِ آلٹرنیٹ، تُہۍ اگر مٔٹ چھِ لٲگِتھ پی پی آر فِٹِنٛگ چھِ کٔرِتھ تُہۍ چھُو نہٕ یژھان وٕنکیٚنس سِٹیٖمر لاگُن کِہیٖنۍ، تُہۍ چھُو نہٕ یژھان گیٖزر لاگُن کِہیٖنۍ، باقٕے چیٖز چھُنہٕ حِساب آسان وقتس پٮ۪ٹھ، یہِ چھِم یِم چیٖز چھُس بہٕ تَوے موٗجوٗب تۄہہِ سۭتۍ شِیر کران تۄہہِ بِل بچنہٕ موٗجوٗب. دوٚیِم چیٖز، یہِ چھُنہٕ اِلیٖگل کینٛہہ، یہِ ہیلمٹ یوٗز کرُن مچہِ منٛز ترٛاوُن یہِ ہیلمٹ، یہِ چھُنہٕ اِلیٖگل کینٛہہ، یہِ ترٛٲیِو یا یہِ ترٛٲیِو، یہِ چھُنہٕ اِلیٖگل کینٛہہ، کیازِ کہِ یہِ چھُ آسان واٹر پروٗف، یہِ چھُنہٕ آب نِوان جویِنٹن پٮ۪ٹھ کِہینۍ تہِ، اگر یہِ واٹر پروٗف آسہِ ہے نہٕ، اگر یہِ واٹر پروٗف آسہِ ہے نہٕ کِہینۍ، اتھ پٕلاسٹِک اِنسُلیشن آسہِ ہے نہٕ برابر یوٚتانۍ کٔرِتھ کِہینۍ، تتھ کیسس منٛز کیاہ گژھِ ہے، تیٚلہِ بنہِ ہے برابر ہُے ہیلمٹ، ہُے یہِ ہسا یہِ بایلر یا یُس تُہۍ ترٛاوان چھُو ہیٖٹرٕچ سیٚودُے کویل منٛز تتھ قطر ترٛاوان منٛز ہیٖٹرٕچ، تیٚلہِ تِمن کیسن منٛز چھُ تُہۍ اِلیٖگل کران. تہٕ لیٖگل فارمولا چھُس بہٕ تۄہہِ ونان، دُنیہُک کانٛہہ تہِ طاقت ہیٚکہِ نہٕ تۄہہِ اتھ چیٖزس تُلِتھ کِہینۍ. دوٚیِم چیٖز، تۄہہِ یی نہٕ بجلی بِل زیادٕ کِہینۍ، پتہٕ مجبوٗری چھِ کُنہِ ساتہٕ اِنسان کران چلو وۄنۍ کرٕ بہٕ أڑِس گٲنٛٹس ٹراے، مگر تۄہہِ چھُ سُہ کھسان واریاہ زیادٕ. تہٕ اگر تُہۍ نارمل یۄس یہِ بایلر چھُو أڑِس گٲنٛٹس استعمال کران، تتھ مُقابلہٕ کٔرِو تُہۍ یہِ برابر 10 دۄہن استعمال، تۄہہِ گژھِ بِل اِکول، بِلہِ ہُنٛد ویلیوٗ یی تۄہہِ برابر. اگر تۄہہِ اکھ گیٖزر چھُ گرس منٛز لٲگِتھ، 50 لیٖٹر اکھ گیٖزر، 100 لیٖٹر اکھ گیٖزر، یہِ تتھ خرچہِ چھُ یِوان تتھ گیٖزرس، تیوٗتاہ خرچہِ یی تۄہہِ یتھ ہیلمٹس 100 لیٖٹر آب گرم کرنہٕ خٲطرٕ، سیم یی تیُتُے. اور تِتھٕے کٔنۍ کرِ یہِ کٲم تہِ، صرف فارمولا چھُ چینٛج، تۄہہِ چھُو آب نیران اور مینِوَلی، یِتھ کٔنۍ تۄہہِ مچہِ مٔنٛزۍ چھُو آب نیران، یہِ چھُ تۄہہِ مچہِ منٛز ترٛاوُن، مگر ترٛاوُن چھُ ژٔکِس کُنن، ژٔکِس سۭتۍ چھُنہٕ ضروٗری کینٛہہ، ژکہِ ہیوٚر چھُ تھاوُن 2-3 آنٛچہِ یہِ آب نِش، ژکہِ تَلہٕ ہیوٚر آبَس منٛز تھاوُن 2-3 آنٛچہِ، تَمے حِساب چھُ تۄہہِ یہِ آن تھاوُن. اَتھ کیسَس منٛز کیٛاہ چھُ، اَتھ چھِ ریٚتۍ پَتہٕ ریٚتۍ دِنۍ نظر، کِیَر کَرُن کُنہِ ساتہٕ یہِ ما چھِ زیادٕ أسۍ تھٔرموسٹیٹ ما گوٚو خراب اَتھ، تہٕ تَتھ کیسَس منٛز ہیٚکِو تۄہہِ یہِ کَنٹِنیوٗ گرم آب کٔرِتھ. یِمن چیٖزن ہُنٛد چھُ تھاوُن خاص خیال، باقٕے چھُنہٕ تۄہہِ یَتھ معاملَس منٛز کٕہٕنۍ تہِ اِلِگَل، کٕہٕنۍ تہِ غلط کران تُہۍ اگر تُہۍ یِم یہِ ہسا ہیلمٹ استعمال کٔرِو. یِتھٕے کٔنۍ چھِ یِم ہیلمٹ، یِم ہیلمٹ ییٚلہِ أسۍ آبَس منٛز ترٛاوان چھِ، اَتھ چھِ پٕلاسٹِک واشل آسان بٕتھِ، سۄ چھِ آب اَسہِ رُکاوان ییٚتنَس، یُس تُہۍ پَتہٕ یہِ نٮ۪برٕ کَنۍ نَٹٕز چھُو لۄکٕٹۍ نَٹٕز چھُو وٕچھان اَتھ، اَتھ سۭتۍ چھِ أسۍ کَرَنٹ دِوان، بِجلی اَنان اَتھ سۭتۍ، یعنی کہِ یہِ سٲنۍ بِجلی چھَنہٕ ڈٮ۪رٮ۪کٹ گژھان آبَس سۭتۍ ٹَچ کِہیٖنۍ تہِ. تَتھ کیسَس منٛز کیٛاہ چھُ گژھان، آبَس تہٕ بِجلی چھُنہٕ پانہٕ ؤنۍ کَرَنٹ لَگان کینٛہہ، شاٹ سٔرکَٹ چھُنہٕ گژھان بِجلی ہُنٛد کِہیٖنۍ تہِ، نہ بِجلی چھُنہٕ نۄقصان تہٕ نہ چھو تۄہہِ ہُتنَس سٕماٹ میٖٹرَس ریٖڈِنٛگ تہِ آسان ہنٛگہٕ منٛگَے. تہٕ تِمن کیسَن منٛز چھُ أکِس غریٖب اِنسانَس خٲطرٕ چھُ فِلحال یہِ ₹100 دۄن ہَتَن یِیَس ہیلمٹ، آرام سان ہیٚکہِ فِلحال پَنُن وَنٛدٕ کٔڑِتھ، ییٖتِس کالَس سُہ تَیار گژھِ نوٚو مکان بَناونہٕ خٲطرٕ، پَتہٕ گیٖزَر پرٛیفَر کَرنہٕ خٲطرٕ. گوٚو تِم چیٖز چھُس بہٕ تَمے موٗجوٗب تۄہہِ سۭتۍ یِم شِیر کَران، تاکہِ واریاہ بٲے چھِ تِمہٕ یِمہٕ اَسہِ اَتھ پٮ۪ٹھ پریشان چھِ گژھان وٕنکیٚنَس. تہٕ یہِ تہِ تھٲیزیو یاد، یہِ فارمولا تہٕ یہِ فارمولا تہِ تھٲیزیو یاد، تُہۍ ہیٚکِو آرام سان، اگر تُہۍ ؤنِو پٕلاسٹِک ڈرٛمَن ہَسا چھُنہٕ آب استعمال کَرُن لایق کِہیٖنۍ تہٕ تیٚلہِ کیٛاہ کَرو، اَتھ مُقابلہٕ ہیٚکِو تُہۍ جِنابِ محترمو أنِتھ ٹیٖنُک مٔٹ، ٹیٖنٕچ مٔٹ أنِتھ سۄ سایڈَس تھٲیِتھ، یا سُہ مُبلیل ڈرٛم چھُ آسان سُہ ہیٚکِو تُہۍ تھٲیِتھ، تَتھ منٛز یہِ ہیلمٹ استعمال کٔرِتھ، یہِ ہیلمٹ چھُ تَتھ منٛز استعمال کَرُن، اگر تُہۍ پٕلاسٹِک ٹیٖنہٕ ڈرٛم أنِو یا ٹیٖنو یہِ أنِو تیٚلہِ چھُ یہِ ہیلمٹ استعمال کَرُن، اگر تُہۍ پٕلاسٹِکَس منٛز چھُو تیٚلہِ چھُ یہِ ہیلمٹ کَرُن استعمال، اَتھ منٛز اَکہِ ساتہٕ تھاوُن فِکٕس کٔرِتھ، اَتھ منٛز ہیٚکِو تُہۍ تھٔرموسٹیٹ تہِ ترٛٲیِتھ، تۄہہِ چھُنہٕ بار بار لَنجہِ کھالنہِ والنہِ کِہیٖنۍ تہِ، کیٛازِ یۄس یہِ ہیٖٹَر کویِل تہٕ ہیٖٹَر پَلیٹ چھِ ڈٮ۪رٮ۪کٹ ترٛاوان اَتھ گیٖزرَس، اَتھ آبَس منٛز چھِ أسۍ ترٛاوان آبہٕ مٔٹ گرم کَرنہٕ خٲطرٕ یا آبہٕ ڈرٛم گرم کَرنہٕ خٲطرٕ. اَتھ کیسَس منٛز کیٛاہ چھُ تۄہہِ گژھان، یہِ چھُ اَتھ ہَسا شاٹ کَران یہِ اَتھ آبَس منٛز، یُتھُے تُہۍ تَتھ منٛز ترٛاوان چھُو اوٚبویسلی سُہ چھُ شور کَران، تَتھ منٛز شور کَران چھُ سُہ، تَتھ چھُ کَرَنٹ گژھان اگر چھِ کویِل چھِ ہیٖٹ گژھان، مگر آبَس منٛز ییٚلہِ سُہ آسان چھُ سُہ چھُ آبَس منٛز ڈَرٮ۪کٹ پاوَر پٮ۪وان. تَتھ کیسَس منٛز چھِ بِجلی والٮ۪ن تہِ نۄقصان، تۄہہِ تار دَزنُک تہِ خطرٕ، تۄہہِ مکان دَزنُک تہِ خطرٕ. تہٕ دوٚیِم صوٗرت جِنابِ محترمو، تۄہہِ یی بِل تہِ تَتھ کیسَس منٛز زیادٕ. اگر تُہۍ یِم کیس فالو کٔرِو یِتھ کٔنۍ تۄہہِ مےٚ ہیٚچھنٲیمو، یِمَن کیسَن منٛز گژھِ نہٕ تۄہہِ پرٛابلِم کِہیٖنۍ تہِ، نہ وَنہِ تۄہہِ بِجلی وولٕے کینٛہہ اور نہ چھُو تۄہہِ اِلیٖگَلٕے، یہِ چھُ لیٖگَل یہِ طٔریٖقہٕ، اگر تُہۍ اَپنٲیِو یہِ طٔریٖقہٕ یا یہِ طٔریٖقہٕ، یہِ چھُ تۄہہِ لیٖگَل یہِ ہسا یہِ طٔریٖقہٕ، تہٕ تۄہہِ چھُو نہٕ
جِنابو ترٛوومو مجبوٗری اَمہِ ساتہٕ 5,000 گیٖزَر اَنُن، 10,000 گیٖزَر اَنُن، 10,000 دِنۍ پٕلَمبَرَس، 15,000 فِٹِنٛگ اَنٕنۍ، تِمو کیسو نِش بٔچِو تُہۍ، بِجلی بِل یی تۄہہِ تِژٕے ییٖژاہ تۄہہِ گیٖزَر لاگنہٕ پَتہٕ یِیہِ، مگر فارموٗلا چھِ یِم چیٖز چھِ اٮ۪پلاے کَرٕنۍ، اگر تُہۍ یِم سٲری چیٖز اٮ۪پلاے کٔرِو تہٕ اِنشاء اللہ تُہۍ وٕچھِو کِفایت جَفرٕنۍ سَجَشَن کۭژاہ آسہِ بہتر تُہٕنٛدِ خٲطرٕ، کیٛازِ اَسہِ چھِ وٕچھُن پٮ۪وان میجارٹی کیٛاہ چھِ، تہٕ کیٛازِ سارنٕے گامَن منٛز چھِنہٕ وٕنہِ گیٖزَر کِہیٖنۍ لٲگِتھ گَرَن منٛز، سارنٕے چھِنہٕ وٕنہِ سِٹیٖمَر لٲگِتھ کِہیٖنۍ، سولَر فِٹِنٛگ کٔرِتھ کِہیٖنۍ، اٮ۪ڈوانٕس ٹٮ۪کنالجی چھِنہٕ سارنٕے گَرَن منٛز کِہیٖنۍ، اِسلیے پرٛٲنِس طٔریٖقَس منٛز چھُ اَسہِ آلٹَرنیٹ یِمَن پرٛانٮ۪ن دِنۍ تاکہِ تِم تہِ پَکَن بَرابَر، تہٕ سُے چھُ میٛانہِ ویٖڈیوَن ہُنٛد آسان مین مقصد، تہٕ میون ناو چھُ بیٚیہِ تہِ اَکہِ لَٹہِ وَنہٕ بہٕ تۄہہِ، میون ناو چھُ کِفایت جعفری، اگر فیس بُکَس پٮ۪ٹھ چھُ وٕچھان تیٚلہِ گوٚو فالو کَرُن، اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُ وٕچھان تیٚلہِ گوٚو سَبسکرٛایب کَرُن، کیٛازِ تُہٕنٛدِ خٲطرٕ آسہٕ بہٕ واریاہ زیادٕ اِنفارمیٹِو ویٖڈیو وَنان ییٚمہِ سۭتۍ تۄہہِ برٛونٛہہ کُن واریاہ زیادٕ پونٛسہٕ بَچَن، بِہِو خۄدایَس حوال، کَرو بیٚیہِ مُلاقات.